صلی اللہ علیہ وسلم۔ أکِس حدیث پاکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بس دۄن چیٖزن ہٕنٛز یِیہِ مےٚ ضمانت۔ کٔژن چیٖزن ہٕنٛز؟ دۄن چیٖزن ہٕنٛز یِیہِ مےٚ ضمانت۔ اور أسۍ دِمو تۄہہِ جنتٕچ ضمانت۔ اکھ دِیِو تُہۍ شرم ہٕنٛز ضمانت، بیٚیہِ زبٲنۍ ہٕنٛز ضمانت۔ بس ییٚمِس اِنسانس زبان تہٕ پنُن شرم گاہ شریعتس تابع پکناوُن، یہِ تتھ توٚگُس گنٛڈ کرُن، یہِ زبان توٚگُس، بس امہِ سۭتۍ توٚگُس کلام کرُن۔ شرم گاہ، اتھ توٚگُس روش کرُن۔ یہِ شرم گاہ وُچھنووُس یہِ پننِس جٲیز حقس برونٛہہ کنہِ۔ ییٚمۍ اتھ شرم گاہس روش کٔر تہٕ پننہِ زبٲنۍ رٲچھ کٔر، أمِس دِیہِ ضمانت، اکھ بندٕ دِیہِ أمِس ضمانت، اکھ اُمتی دِیہِ أمِس ضمانت۔ یورٕ چھُ فرماوان کائناتُک نبی صلی اللہ علیہ وسلم، أسۍ دِمو جنتٕچ گارنٹی۔ اتٮ۪ن فرمووُکھ نماز، ہتہٕ نماز گژھن ضروٗری امہِ ورٲے آسٕنۍ۔ نماز پانٛژھ، تتھ چھُنہٕ کٕہٕنۍ اِنکار۔ صدقہٕ خیرات، تتھ چھُنہٕ کٕہٕنۍ اِنکار۔ حج بیت اللہ آسُن، تتھ چھُنہٕ کٕہٕنۍ اِنکار۔ مگر ییٚتٮ۪ن چھُ خٲلی فرماوان نبی اکرم صلی اللہ علیہ وسلم، یِم چیٖز ٲسِتھ تہِ، کم چیٖز؟ اگر ژٕ نماز پانٛژوٕنی منٛز مُکمل آسکھ، پانٛژے یوت کینٛہہ، اگر ژٕ تہجد گُزار تہِ آسکھ، اگر ژٕ تمام عملن منٛز برونٛہہ آسکھ، تِمن منٛز کُنہِ قٕسمٕچ کمی آسہِ نہٕ، مگر زبان آسہِ نہٕ صحیح پٲٹھۍ استعمال گٔمٕژ، کٕہٕنۍ گارنٹی چھےٚ نہٕ۔ اتھ حدیث پاکس چھِ وضاحت برونٛہہ کُن کران حدیث پاک۔ تِکیازِ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، اکھ شخص آو اکہِ دۄہ دربار گاہ محمد رسول اللہ، مشکات شریف صحیح روایت، مشکات شریف صحیح روایت، یۄس مشکات شریف مجموعہ چھِ تمام کتب صحاح ستہ ہٕنٛز۔ یعنی یِم شےٚ کتابہٕ کتب صحاح ستہ چھِ، تِمن ہٕنٛز مجموعہ چھِ مشکات شریف۔ یعنی تِمن تمام بابن، تمام کتابن منٛز احادیث چھِ، تِم چھِ کُنہِ سٕے زٔنِس منٛز امام مشکاتن مشکاتس منٛز أنۍمٕتۍ۔ أتھۍ مشکات شریفس اندر چھِ روایت فرماوان، اکھ شخص آو اکہِ دۄہ دربار گاہ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوُس کرُن، یا رسول اللہ صلی اللہ علیہ وسلم، إن فلانة تذكر من كثرة صلاتها وصيامها وصدقتها غير أنها تؤذي جيرانها لسانها، قال هي في النار۔ فرمان اکھ شخص آو دربار گاہ محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ، إن فلانة، مؤنثُک ضمیر، إن فلانة، اکھ خاتون حض چھِ یا رسول اللہ، فلٲنۍ خاتون حض چھِ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس مُتعلق حض بوٗز اَسہِ تعریٖف، کم تعریٖف بوٗز؟ تذكر، اَسہِ حض بوٗز تُہُنٛد تذکرٕ تُہُنٛد، من كثرة صلاتها وصيامها وصدقتها۔ سۄ حض چھِ ساروی کھۄتہٕ زیادٕ نماز پران، سۄ حض ساروی کھۄتہٕ زیادٕ روزٕ تھاوان، سۄ حض بٔڑۍ بٔڑۍ نیاز کران، بٔڑۍ بٔڑۍ خٲرات کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہنٛدِس ہمسایس پرٛژھو أسۍ، مگر ہمسایس سۭتۍ چھِ کران تیز کلٲمی۔ استغفر اللہ۔ نماز تہِ زیادٕ، سٲری ؤنِو، نماز تہِ زیادٕ، روزٕ تہِ، صدقہٕ خٲرات تہِ، بٔڑۍ بٔڑۍ نیاز کران، یا رسول اللہ صلی اللہ علیہ وسلم، مگر تُہُنٛد ہمسایہِ حض ونان، فرماوان، مگر اسہِ سۭتۍ چھِ کران تیز کلٲمی، زبان چھِ تیز۔ أڑۍ چھِنہ ونان، دِل گٔے صاف، زبان۔ یا چھُ زبان مُتعلق فرماوان کائناتُک نبی صلی اللہ علیہ وسلم، یہِ نماز پران، دِل چھا ناپاک؟ یہِ صدقہٕ خیرات کران، یہِ دِل وُسی، یہِ چھا دِل ناپاک؟ یہِ چھُ زکوٰۃ دِوان، یہِ بٔڑۍ بٔڑۍ نیاز کران، یہِ خلقن ونان بُلٲیِتھ ؤلِو کھیٚیِو، یہِ کثرت سان خیرات کران، أمِس چھا دِلس منٛز کدوٗرت؟ دِلٕچ چھَنہ دِل کتھ۔ فرمان ہمسایہِ چھُ ونان، یا رسول اللہ، تُہُنٛد ہمسایہِ حض ونان، مےٚ سۭتۍ چھُ کران تیز کلٲمی، کلام کران تیز۔ تٔمِس مُتعلق کیٛاہ حض فتوا یا رسول اللہ؟ قال رسول اللہ صلی اللہ علیہ وسلم، هي في النار۔ یہِ چھُ نارس منٛز۔ یہِ گژھِ نارس منٛز دٲخِل۔ کوٚت واژ نماز؟ یہِ چھُ ونان ییٚتٮ۪ن کثرت الصلاۃ، کثرت الصیام، یعنی روزٕ کثرت، کثرت سان روزٕ، کثرت سان صدقہٕ خیرات، مگر زبان چھِ تیز۔ نبی رحمت کیٛاہ فرمان؟ اگر زبان چھِ تیز، لہذا چھُ جہنمی۔ اللہ تعالیٰ دِیِن أمِس نجات۔ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، فإن فلانة، مگر بیٛاکھ خاتوٗن حض چھِ، یا رسول اللہ۔ یہِ ما چھُ دِوان عام انسان فتوا؟ یہِ ما چھُ دِوان کانٛہہ مولوی صٲب فتوا؟ اتھ کرو ادلہِ بدل، یہِ چھُ فتوا دِوان محمد رسول اللہ۔ یتھ نبی رحمتن، ییٚمہِ سٕنٛزِ زبٲنہِ مُقدسس نبی رحمتن فرموو، وما ينطق عن الهوى إن هو إلا وحي۔ یہِ کیٛاہ سا درٛاو از زبانِ محمد رسول اللہ؟ یہِ چھُنہٕ میٲنِس نبی سُنٛدُے یوت کلام کینٛہہ، یہِ چھُ میون کلام، رب سُنٛد کلام۔ یہِ چھُ وحی از طرفِ ذاتِ ذوالجلال۔ حضرت اللہ کیٛاہ فرماوان؟ بیٛاکھ خاتوٗن حض چھِ میانہِ نبی صلی اللہ علیہ وسلم، فإن فلانة تذكر قلة صيامها وصدقتها وصلاتها۔ مگر بیٛاکھ خاتوٗن حض چھِ میانہِ نبی، تٔمِس چھَنہٕ زیادٕ نماز کینٛہہ، تٔمِس چھَنہٕ زیادٕ صدقہٕ کینٛہہ، تٔمِس چھُنہٕ زیادٕ روزٕ کینٛہہ۔ مگر اکھ چیٖز حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم، وإنها تصدق بالأسوار من القمح ولا تؤذي بلسانها جيرانها۔ فرماوان میانہِ نبی، مگر مےٚ حض وٕچھو تٔمۍ سٕنٛدِس ہمسایس، تُہُنٛد ہمساے دپان، نمازن منٛز چھِ کمی، روزن منٛز چھس کمی، صدقہٕ چھُنہٕ تَمہِ آیہِ کران کینٛہہ، مگر مےٚ سۭتۍ چھُ کران مۄدُر تہٕ میوٗٹھ کلام۔ ہمساے حض دِوان گوٲہی، اَسہِ سۭتۍ چھُ کران مۄدُر تہٕ میوٗٹھ کلام، مگر میانہِ نبی، مےٚ ووٚنُکھ نا تٔمِس مُتعلِق کیٛاہ فتوا؟ قال رسول الله صلى الله عليه وسلم، هي في الجنة۔ یہِ حض چھِ جنت۔ وۄنۍ کیٛاہ درٛاو وۄنۍ أنٛدرٕ مُراد؟ یا نماز چھِ کمٕے پرنہٕ، زبان تھاوو صاف۔ کانٛہہ گژھِ نا اوکُن تہِ۔ وضاحت چھِ ضروٗری۔ توے میانیو عزیزو، اکھ گوٚو علم، مگر سون نبی، یُس خداین شوٗبہِ دار تہٕ لوٗبہِ دار نبی اَسہِ سوٗز، أمِس مُتعلِق فرموو ربن پانے، وَيُعَلِّمَهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ یُس ہا یہِ میون نبی چھُ، اکھ چھُ یہِ ہیٚچھناوان کِتابہِ ہُنٛد علم، بیٚیہِ چھُ ہیٚچھناوان حکمت۔ علم چھُ میلان کِتابو سۭتۍ۔ گوٚو بازرس منٛز کانٛہہ أنِن کِتاب، پوٚرُن حدیث، ووٚنُن۔ اتہِ چھُ حدیثس منٛز اکھ اوس پران زیادٕ نماز، زیادٕ صدقہٕ، زیادٕ زکات، زیادٕ روزٕ، مگر زبانس أمِس کیٛاہ فرموو؟ جہنمی۔ بیٛاکھ خاتوٗن، نماز کم، روزٕ کم، صدقات کم، مگر زبان مۄدُر۔ أمِس کیٛاہ فرموو؟ گۄڈٕنیُک معنی، اگر کانٛہہ زبان تھایہِ صاف، زبان تھایہِ مۄدُر، نماز پرِ کم، یہِ چھا تیٚلہِ مُراد؟ بوٗزِو حکمت کیٛاہ چھِ۔ دراصل یۄس گۄڈٕنِچ خاتوٗن ٲس، اکھ گٔے پانٛژھ ٹایم نماز، تِم ٲس یہِ پرٲنی۔ مگر یہِ ٲس امہِ ورٲے رٲتۍ راتس نفل پران۔ یہِ ٲس تہجد گُزار تہِ۔ ییٚتٮ۪ن صدقٕچ کتھ چھِ، اکھ ٲس یہِ فرضی صدقات دِوان، فرضی زکات دِوان۔ دوٚیِم اوس یہِ امہِ ورٲے اوس وُسی دِل۔ نفلی صدقات تہِ ٲسۍ۔ ییٚلہِ روزن ہٕنٛز کتھ چھِ، اکھ ٲس یہِ ماہِ رمضان چہِ روزٕ تھاوان، یِم کیٛاہ چھِ؟ فرض۔ بیٚیہِ ٲس امہِ ورٲے تہِ نفلی روزٕ تھاوان۔ یہِ گوٚو کثرت روزٕ، کثرت زکات تہٕ کثرت نماز۔ کثرت گٔے یعنی یہِ ٲس فرضو علاوٕ نفل تہِ۔ یۄس یہِ دوٚیِم خاتوٗن ٲس، یہِ ٲس فرض یوت کران۔ لیکن سۄ پانٛژھ ٹایم فرض چھِ، اتھ منٛز چھِ سُنت اکھ ٲس یہِ کران پانٛژھ ٹایم ادا۔ مگر نفل ٲس نہٕ یہِ زیادٕ پہن پران، مگر زبان ٲس صاف۔ کانٛہہ ما دپہِ شاید پانٛژھ ٹایم نماز اگر کانٛہہ ترٛیٚیہِ وقت تہِ پرِ تہِ، مطلب زبان گژھِ صاف آسٕنۍ۔ نہ، پانٛژھ ٹایم گژھِ گۄڈٕ یہِ پرُن، انسان پرُن۔ یِم چھِس فرض۔ یِم کیٛاہ چھِس؟ پتہٕ گٔے نفلی، نفل یوٗتاہ انسانس خۄش گژھِ، تمیُک چھُنہٕ توقیٖر، تمیُک چھُنہٕ توقیٖر۔ فرضس چھُ ژےٚ، نفلس چھُ پانس تام، یوٗتاہ ژےٚ ہٮ۪کتھا آسہِ، یوٗتاہ ژےٚ اللہ تعالیٰ توفیٖق دِیہِ، تیوٗتاہ کر ژٕ نفل ادا۔ یِتھے پٲٹھۍ چھُ فرضی زکات۔ یہِ کینٛژھا انسانس زکات، مالس زکات واتہِ، فرض زکات، سۄ چھس بہرحال کُنہِ تہِ صوٗرتس منٛز ادا کرٕنۍ۔ پتہٕ گٔے نفلی طور، چاوٕے مُسافِر، ژےٚ چھُے چندس کینٛہہ دِتس، چھُے نہٕ کینٛہہ نہ دِتس، تمیُک چھُنہٕ پرواے کِہیٖنۍ۔ تہِ چھُ نفلس منٛز یِوان۔ یِتھے پٲٹھۍ چھِ روزٕ ماہِ رمضان چھُ روزٕ، انشاءاللہ آز ماہِ رمضان یِنہٕ وول چھُ۔ کُنہِ تہِ صوٗرتس اندر بِلا عذر اگر کٲنٛسہِ ماہِ رمضان ترٛوو، یہِ گژھِ گُنہگار، یہِ چھُ فرض۔ اور اگر ترٛووُن، اگر عذر اوسُس ترٛووُن، یہِ چھُ چھَس، بہرحال باقین دۄہن منٛز باقٕے یِم دۄہ ادا۔ اَتھ چھُنہٕ کُنہِ صوٗرتس منٛز معاف، فرضس چھُنہٕ معاف کِہیٖنۍ۔ یا یِتھَے پٲٹھۍ یِتھ پٲٹھۍ حج بیت اللہ فرض سپدیو، أمِس چھُ حج کَرُن۔ پتہٕ دَپہِ وَلہٕ، بہٕ کَرٕ کٲم، وٕنکٮ۪ن واتن غریٖب کوٗر نکھٕ، مےٚ وَ شاید حج مۄکلہِ، تَمہِ سۭتۍ چھُ سُہ ثوابٕچ کٲم۔ مگر حج چھُ وۄنۍ وَسان، ییٚمہِ ساتہٕ ژےٚ اللہ تعالیٰ غنی کَری، ژےٚ استطاعت اَمہِ وَتہِ ہٕنٛز عطا کَری، ژےٚ چھُے تَمہِ ساتہٕ حج کَرُن بَنان فرض۔ ہیل تہٕ بہانہٕ چھُنہٕ چلان۔ کانٛہہ دَپہِ شاید اَسہِ میوٗل فتوا بذریعہ محمد رسول اللہ، اگر نماز کمٕے آسن، باقٕے عملہٕ کمٕے آسن، تہٕ زبان گژھِ صاف آسٕنۍ نا۔ ہر کانٛہہ چیٖز چھُ ضروٗری۔ مگر کانٛہہ دَپہِ بہٕ پَرٕ نمازے یوت، پَنُن خۄدٕے یوت کَرٕ رٲضۍ، ہمسایہِ سُنٛد تھاونہٕ کانٛہہ خیال، ہمسایہِ ستاوان، أمِس فرموو تَوے یُس مےٚ تمہیٖدس منٛز گۄڈٕنیتھٕے حدیث پاک عرض کوٚر، نبی رحمت فرماوان، المسلم من سلم المسلمون من لسانه ويده۔ اگر تۄہہِ لفظ مسلم وٕچھُن آسہِ، مسلم، اَمہِ پتہٕ بنی نماز، اَمہِ پتہٕ بنی باقی عملن ہُنٛد کرن وول، مگر گۄڈٕ چھُ لفظ مسلم۔ مسلم معنی والمسلم من سلم المسلمون من لسانه ويده۔ فرمان مسلمان گوٚو سُے، ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ تہٕ زیٚوِ سۭتۍ بیٛاکھ مسلمان محفوٗظ آسہِ۔ اصل مسلمان چھُ سُے۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ییٚمہِ ساتہٕ اکھ انسان صبحٲے وۄتھان چھُ، یہِ چھُ مشکاتس اندر حدیث، ییٚمہِ ساتہٕ اکھ انسان صبحٲے نیٚنٛدرِ وۄتھان، انسان چھُ پننِس حالس منٛز۔ وٕچھِو، کیٛاہ قانوٗن کوٚر بیان جناب محمد رسول اللہ۔ گۄڈٕ گژھو بیدار، صلی اللہ علیہ۔ یا محمد ملال ترٛٲوِو نا، حاضران روے پاک۔ اللہ صلی اللہ۔ وسلم فرمووُکھ، ییٚلہِ اکھ ابن آدم، ابن مسلمان سٕنٛز کتھ وۄنۍ کینٛہہ، ہر کٲنٛسہِ ابن آدم سٕنٛز کتھ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ ابن آدم صبحٲے نیٚنٛدرِ وۄتھان چھُ، انسان چھُ پننِس حالس سۭتۍ آسان، اکھ چھُ گژھان پننہِ عبادت کرنہِ، بیٛاکھ انسان گژھان پننہِ عبادت کرنہِ۔ یُس ییٚمہِ مذہبُک فالوور آسہِ، سُہ چھُ تَمہِ حساب، تَمہِ کیو تعلیٖماتو حساب پننہِ آیہِ پننِس خۄدایس رٲضۍ کرنہِ گژھان، چھُنہ گژھان؟ ہر کانٛہہ گژھان پننہِ پننہِ آیہِ۔ یہِ گٔے انسان سٕنٛز حالت۔ مگر فرماوان، یِمن اعضاہن چھِ پنٕنۍ پنٕنۍ حالت آسان۔ یِم انسانس منٛز یِم استخوان چھِ، یِم انسانس منٛز یِم آرگن چھِ، یِم انسانس منٛز یِم اعضا چھِ، یِمن چھِ پنٕنۍ پنٕنۍ کٲم آسان سارنٕے۔ فرماوان، أمِس انسانس منٛز ییٖتیٛاہ تہِ یِم آرگن چھِ، ییٖتیٛاہ تہِ یِم اعضا چھِ، یِم سٲری اعضا چھِ گژھان، یِم چھِ معٲفی منٛگان زیٚوِ۔ کر؟ صبحٲے، صبحٲے۔ ییٚلہِ اکھ انسان وۄتھان چھُ، اکھ ابن آدم وۄتھان چھُ، یِم چھِ پننہِ آیہِ گژھان گُنٛڈ گٔنٛڈِتھ۔ کٔمِس؟ زیٚوِ برونٛہہ کُن۔ اَتھٕ تہِ گژھان، کَن تہِ گژھان، أچھ تہِ گژھان، کھۄر تہِ گژھان۔ ییٖتیٛاہ تہِ اعضا انسانس منٛز چھِ، یِم سٲری چھِ پننہِ پننہِ آیہِ گژھان گُنٛڈ گٔنٛڈِتھ۔ کٔمِس؟ زیٚوِ، زیٚوِ۔ کیٛاہ چھُس وَنان؟ دَپان چھُس، اے زبان، خۄداے سٕنٛدِ خٲطرٕ یُس یہِ دۄہ آو، اَتھ دۄہَس کٔرۍزِ پننِس پانَس رٲچھ۔ کٔمِس وَنان؟ اَتھٕ تہِ وَنان، کَن تہِ وَنان، کھۄر تہِ وَنان، أچھ تہِ وَنان۔ یِم سٲری اعضا یِم اِنسانَس منٛز چھِ، یِم چھِ زیٚوِ برونٛہہ کُن گژھان صُبحٲے، دَپان چھِ، وۄنۍ سوٗز خۄدایَن دۄہ دیُتُن، مگر یُس یہِ دۄہ گُزارَکھ خۄداے سٕنٛدِ، تٔمِس خۄداے سٕنٛدِ خٲطرٕ کٔرۍزِ پانَس رٲچھ۔ تَتھ زیٚوِ کٔرۍزِ رٲچھ۔ یہِ زیٚوِ پنٛنِس پانَسٕے کٔرۍزِ رٲچھ۔ کیٛازِ؟ دَپان چھِ، ژٕ چھَکھ کَران غلط، مگر برونٛہہ کُن چھُ پٮ۪وان اَسہِ بیان کرن محمد رسول اللہ، بہترین پروفیسر، بہترین ہیٚچھناون وول، امتس درس دِنہٕ وول محمد رسول اللہ۔ تَلے دیٖتو وۄنۍ پننِس اَتھ معاشرس کُن نظر۔ زَنہِ سۭتۍ کرِ کانٛہہ اِنسان جُرم۔ پتہٕ ییٚلہِ مُجرِم، پتہٕ یہِ چھُ بنان مُجرِم۔ ییٚلہِ مُجرِمس سزا چھُ پٮ۪وان کھیوٚن، زیٚوِ چھا کانٛہہ دِوان سزا؟ سزا کتھ لگہِ؟ غلط کران زیو۔ ییٚلہِ مار پٮ۪وان، سُہ پٮ۪وان یِمن شانہٕ۔ ہاں؟ زیو کران تیز کلٲمی، زیو کران کٲنٛسہِ ونان کٲنٛسہِ بُرٕ بَلہٕ۔ زیو تُلان فتنہٕ۔ یتھ فتنس فرموو ربن پانے۔ دوٚپُن، الفتنة أشد من القتل۔ بہٕ چھُکھا ونان دِل گوٚژھ صاف آسُن، زبان آسُن تیز؟ فرمووُن، الفتنة أشد من القتل۔ فرمووُن، مگر سُہ فتنہٕ گوٚو چانہِ کتھِ سۭتۍ، فتنہٕ گوٚو میانہِ کتھِ سۭتۍ۔ اگر یہِ زبان تگہِ ہے استعمال کرٕنۍ انسانس، اگر دوٗرِ تہِ آسن تِمن تہِ ہے نزدیٖک، مگر یہِ زبان تٔکِس نِش استعمال کرٕنۍ، یِم پانہٕ ؤنۍ رٔلِتھ آسن، تِمن کرِ دوٗر۔ یہِ چھا زبٲنۍ سۭتۍ گژھان دِلہٕ سۭتۍ؟ زبٲنۍ سۭتۍ گژھان۔ مگر میانیو عزیزو، زبٲنۍ سۭتۍ قومن تہس نہس کرن والیو، زبٲنۍ سۭتۍ اکھ أکۍ سٕنٛز غیبت کرن والیو، زبٲنۍ سۭتۍ اکھ أکۍ سٕنٛز چُغل کھٮ۪ون والیو، زبٲنۍ سۭتۍ مٲلۍ سٕنٛز کتھ بدل اندازٕ پیش کٔرِتھ اولادس ونن والۍ، زبٲنۍ سۭتۍ امام سٕنٛز کتھ مقتدیس، أمِس دوٗر دوٗر، أمِس اورٕ یورٕ دوٗر دوٗر، آے کٲم کرن والۍ، اتھ پٮ۪ٹھ چھُ خداین کوٚرمُت پہرٕ در مقرر، یُس پہرٕ در یہِ سورُے حساب کرِ پیش در دربارِ حضرت اللہ۔ تتھ چھُ ونان فرمان، اگر ژےٚ کُنہِ ساتہٕ غلطی وال تہِ کوٚرمُت آسی، اگر ژےٚ کُنہِ ساتہٕ بیدٲری ہٕنٛدِس حالتس منٛز وۄتہِ واے کوٚرمُت آسی، یہِ وۄتہِ واے تامتھ آسی اتھ کتابہِ منٛز درج۔ وۄنۍ چھنہٕ کتھٕے، امہِ زیٚوِ سۭتۍ تُلُتھ ژےٚ بڑٮ۪ن بڑٮ۪ن فِتنہٕ، بٔڑۍ بٔڑۍ فِتنہٕ تُلِتھ ژےٚ امہِ زیٚوِ سۭتۍ۔ توے فرمووُن ربِ کائناتن، الفتنة أشد من القتل۔ اگر قتل کانٛہہ انسان گژھِ، أمۍ کوٚر اکھ انسان قتل، لہذا أمِس قاتل سٕنٛدِ کھۄتہٕ چھُ زیادٕ جُرم سزاوار سُہ، جُرمُک سزاوار سُہ، ییٚمۍ امہِ زیٚوِ سۭتۍ یۄس نرم ماز پھوٚل چھُ، اتھ چھَنہٕ أچھ، نرم ماز پھوٚل، نرم، نازُک۔ اگر اَسہِ سُہ چھُ تٔمِس لگان، یہِ چھَنہٕ زیٚو کران برداشت۔ امہِ سۭتۍ، زیٚوِ سۭتۍ چھُ انسان اکھ مزٕ وٕچھان، مزٕ یُس مزٕ نہٕ اتھٕ سۭتۍ تہٕ بدل کُنہِ آرگن سۭتۍ وٕچھان کینٛہہ۔ بڑٕ صاف، نرم، نرم۔ مگر ییٚلہِ زیٚو استعمال تہِ نہٕ انسانس کرُن کینٛہہ، بٔڑۍ بٔڑۍ طوفان چھِ امہِ سۭتۍ، بٔڑۍ بٔڑۍ طوفان چھِ امہِ سۭتۍ کھڑا کران۔ اکھ گوٚو قٲتل، ییٚلہِ اکھ انسان کوٚر قتل، یہِ چھُ اکے قتلُک سزاوار۔ مگر یتھ فرموو نہٕ یہِ زیٚوِ سۭتۍ فتنہٕ تُلتھ، فرموو أشد من القتل کھۄتہٕ، تِکیازِ یہِ چھُنہٕ اکے أکسٕے انسان سُنٛد قٲتل بنان کینٛہہ، یہِ چھُ بنان انسانیتُک قتل۔ اکھ گوٚو انسان سُنٛد قتل، بیٛاکھ گوٚو انسانیتُک۔ انسان سُنٛد قٲتل تہٕ انسانیتُک قتل۔ میانہِ عزیز، یہِ چھُ بس کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ تہٕ بہرحال، انشاءاللہ الرحمن، یُس بیٛاکھ خطبہ آسہِ، اتھ پٮ۪ٹھ کرو کوٗشش، بیٚیہِ تہِ کرو یِتھ پٲٹھۍ بیان برونٛہہ کُنتھ انشاءاللہ۔ یہِ زٮ۪و کمہِ آیہِ چھِ استعمال کرٕنۍ، تہٕ اگر نہٕ تٔج استعمال کرٕنۍ، امہِ سۭتۍ کم خطا گژھن، امہِ سۭتۍ کوتاہ گژھِ، کمن جُرمن گژھِ سزاوار یہِ انسان ابن آدم۔ اللہ تعالیٰ دِیِن اَسہِ توفیق ؤنِتھ بوٗزِتھ عمل کرُن۔ ربا، از چھِ منگان، از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حاضر بنٲوِن شفا۔ ربا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ ربا، اَسہِ کوٚرُے راتھ یہِ شبِ برات توفیق ژےٚ شب ادا کرنُک۔ ربا، أسۍ چھِ منگان سون شب کرُن تھٲیزِ قبوٗل، سٲنۍ شب بیدٲری کرٕنۍ تھٲیزِ قبوٗل۔ ربا، یِنہٕ وول چھُ یہِ شبِ قدر۔ یِنہٕ واجٮ۪ن چھُ شبِ قدر، ربا، اَسہِ دِیٖزِ توفیق شبِ قدر شب کرنُک۔ ربا، یِنہٕ وول چھُ ماہِ رمضان، ربا، اَسہِ دِیٖزِ ماہِ رمضان چھُ روزٕ دَرنُک توفیق۔ اَسہِ دِ ماہِ رمضان چھُ روزٕ دَرنُک توفیق۔ ربا، اَسہِ دِ نفلی فرضی روزٕ دَرنُک توفیق۔ ربا روزٕ بٔرِتھ تھاو سانہِ روزٕ پننہِ بارگاہہِ منٛز قبوٗل۔ ربا اَسہِ دِ زیادٕ زیادٕ نفل تہٕ فرض ادا کرنُک توفیق۔ ربا یِم ادا کٔرِتھ تھاو پننہِ بارگاہہِ منٛز قبوٗل۔ ربا أسۍ چھِ منٛگان بے اولادن سوز نیک اولاد۔ أکۍ بے اولادن سوال ادا کوٚرمُت، ربا تٔمِس سوز نیک اولاد۔ بیٚیہِ تہِ چھِ واریاہ بے اولاد یِم مےٚ بارہا چھِ وَنان دُعا خٲطرٕ، ربا تِمن تہِ کر نیک اولاد عطا۔ ییٚتٮ۪ن چھُس محترم ظفر صٲب، أمِس چھُ ہمشیر بے اولاد، ربا تٔمِس تہِ کر اولاد صالح عطا۔ ییٚمے دربار کہِ پاسہٕ، ربا ییٚمے دربار کہِ پاسہٕ، أزکہِ رٮ۪تہٕ کہِ پاسہٕ، یِمن ایامن ہٕنٛدِ پاسہٕ، یِنہٕ وول چھُ یہِ ماہِ رمضان، ربا یہِ ماہِ رمضان ہُنٛد وسیٖلہٕ۔ یِم تہِ بے اولاد تِمن سوز نیک اولاد، یِمن چھِ اولاد سوٗزمٕتۍ تِمن ہاو بہار، تِم تھاوُکھ سلامت، سٲنۍ اولاد تھاوُکھ سلامت، اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار، سانٮ۪ن والدینن ہاو سون رُت بہار۔ ربا أسۍ چھِ منٛگان بٮ۪مارن بخش شفا۔ أکۍ صاحبن چھُ ہتھ رۄپیہِ سوٗزمُت دُعایہِ شفا خٲطرٕ، ربا بخشُس حظ شفا۔ یتھ تکلیفس منٛز مبتلا کرُن تمہِ تکلیف منٛز آزاد، یُس یتھ تکلیفس منٛز سُہ کرُن تمہِ منٛز آزاد۔ ربا از کر سانٮ۪ن غمن تہٕ ہمن شٲدۍ۔ ربا سٲنۍ غم تہٕ ہم کر دوٗر، سٲنۍ غم تہٕ ہم کر دوٗر۔ ربا یِم سانہِ کورِ بے نکاح چھِ، سانہِ بیٚنہِ بے نکاح چھِ، ربا تِمن سوز رُت نکاح، تِمن سوز مدیٖنٕچ ناز، تِہنٛدٮ۪ن مالٮ۪ن سوز عرشُن خرٕچ۔ ربا تِمن سوز عرشُن خرٕچ۔ ربا یِم کورِ با نکاح تِمن کر ڈٮ۪کہٕ سٮ۪زر۔ ربا سانٮ۪ن والدینن کر پوشوُن ہدایت، سانٮ۪ن والدینن کر ایمان کامل عطا۔ ییٚمہِ یۄس مےٚ نوجوان چھِ یتھ جماعتس اندر، یا اللہ نوجوانن کر پوشوُن ہدایت، اسہِ نوجوان رُت ہدایت، سانٮ۪ن ماجن بیٚنٮ۪ن ولا حیہُک لباس۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔